ولو عاشقو ناز۔ دَپُس عرفاتس منٛز منٛگا ذاتِ پاک، لگیا عرفاتس گوٚو ذاتِ پاک، غارِ حرا غارِ رٲژ۔ اما ونوس کیازِ؟ دپوس، پروردگارا، کورِ مالٮ۪ن پردٕ پوشے۔ پروردگارا، اگر أسۍ عرفات واتو، أسۍ دپوے، مُلکِ کشمیرس منٛز یِم تہِ بیمار، تِمن ٲسۍ شفا، یِم بے اولاد، تِمن اولاد۔ پروردگارا، مُلکِ کشمیر کر ظلمہٕ منٛز آزاد۔ پروردگار عالمینا، یِم نوجوان قٲدن منٛز تِم آزاد، یتھ علاقس کر یٲری، یِمن مالہٕ والٮ۪ن یٲری۔ عرفاتس منٛز منٛگ ذاتِ پاک، غارِ حرا غارِ رٲژ ونے ولو عاشقو۔ سوٗر مےٚ کوٚرنم چٲنۍ امارن، سٲری سٲری سوٗر مےٚ کوٚرنم۔ توے گاش از وندے نالنس ونے، گاش از وندے لنس۔ دَپُس ہاتھ بے بو لاگتا آسے طبیب، ہاتھ بے بو لاگتا۔ کیازِ ڈاکٹرن ہُنٛد ڈاکٹر چھُ محمد عربی، طبیبن ہُنٛد طبیب چھُ محمد عربی، حکیمن ہُنٛد حکیم چھُ محمد عربی۔ یُس یُس بیمار آسہِ، سُہ کرِ آلو، أچھ بنہِ شفا۔ ہاتھ بے بو لاگ آسے طبیب، ہاتھ بے بو لاگ۔ آہا دٔدۍ مےٚ بلنم ژےٚ طبیبس ونے، لگیا ٹاٹھہِ نبیا دٔدۍ مےٚ بلنم طبیبس ونے، ولو عاشقو نینس ونے پھیر ہارو یہ۔ پروردگارا، یہِ جماعت واتناوُن بیت اللہ، یہِ واتناوُن مدینہ منورہ۔ از بیمارن شفا، از یِم قٲدن منٛز تِم آزاد، یِم غمہ ؤلمٕتۍ تِم آزاد، یِم دادِ ؤلمٕتۍ تِم آزاد۔ مُلکِ کشمیرس پٮ۪ٹھ رحم، یتھ علاقس پٮ۪ٹھ رحم۔ خدایا، حاضرینن ہاو نَیہِ زِراعتُک بہار، یِمن باغہٕ والٮ۪ن کر یٲری، یتھ گامس تہِ یٲری، یتھ علاقس یٲری، لولہٕ والٮ۪ن یٲری، یوٚت یِوَن والٮ۪ن یٲری، یِم دُنیٲیی دیٖنی طالب علم کامیاب، یِم بُزرگ کامیاب۔ بیٚیہِ چھُ اَسہِ دیارِ پٮ۪ٹھ راتھ 5000 رۄپیہِ ترٛٲومٕتۍ دارالعلومس سۭتۍ، وٕنۍ سوٗز ییٚتی پٲتٕروال پٮ۪ٹھ دارالعلوم خٲطرٕ ہدیہِ۔ تہٕ بیٚیہِ چھُ